ٹاٹھیو بَچو، سٔتمہِ جمٲژ منٛز تہِ، ٲٹھمہِ منٛز تہِ پوٚر اَسہِ کِتھ کٔنۍ چھِ موج پنٛنٮ۪ن بَچَن آسان ژھانٛڈان گاران، تہٕ سٔتمہِ منٛز تہِ چھُ اَسہِ آز یِہوٚے ٹاپِک، یِہوٚے سبق چھُ موج۔ چیٖں چیٖں وُژھِ سان دَدراے فٲطِر تاوَن تہٕ شانَس۔ دَپان، دٔچھُن کھووُر وُچھنہٕ وَرٲے لٲے برٛونٛٹھ کَنہِ کِس کُلِس کُن ژَرِ بَچَن وُژھِ سان۔ وُژھ گٔے تیز تیز لٲے تِم وُپھ۔ دَپان، مگر کیٛاہ تام سَپدیو، یہِ کُلۍ لٔنٛڈ ہسا دوٗرییَس تہٕ یہِ ہسا آو پَتھر لاینہٕ۔ أمِس اوس نہٕ وۄنۍ فِکرے توٚرمُت زِ مےٚ کیٛاہ گوٚو، بہٕ کِتھ کٔنۍ پیوٚوُس پَتھر۔ کاو آو تہٕ نیوٗن یہِ ژوٗنٛژھِ منٛز تُلِتھ یہِ ژَرِ بَچہٕ۔ دَپان، ژَرِ بَچو ہسا کوٚر چیٖں چیٖں تہٕ ژَریو تہِ لوگُکھ شور۔ دَپان، پھرٛیژ ہسا ٲس اَکھ زٔنۍ اَکھ، یُتھُے أمِس نظر پیٚیہِ، سۄ لارے کاوَس کُن تہٕ کاوَس کُن دورے تہٕ لایَن تٔمِس کَنہِ تہٕ کاو ہسا ژوٚل یہِ بَچہٕ ژوٗنٛٹھۍ منٛز ہٮ۪تھ۔ دَپان، پھرٛیژ کھٔژ شانَس، وٲنجہِ گوس دوٚب دوٚب۔ زنٛگہٕ ژَجَس نیٖرِتھ، أچھو کِنۍ ؤژھٕس اوٚش دَدراے۔ دَدراے گوٚو تیز، اوٚش ووٚتھُس تہٕ کَلَس کٔرٕن تھپھ تہٕ بیٖٹھ پَتھر۔ ژےٚ کیٛاہ دٔلیٖل گٔیی؟ یورٕ چھِ بیٛاکھ زٔنۍ أمِس پرٛژھان، ژےٚ کیٛاہ دٔلیٖل گٔیی؟ دَپان چھِس، ییٚمِس کاوَس پیوٚو تاوَن، أمۍ نیوٗ یِمَن ژَرٮ۪ن بَچہٕ۔ أمۍ ووٚن اوٚش اوٚش وَسان، اَکھتُے ٲسِس ہِکۍ تہِ کھَسان۔ بَڑٕ فٲطِر چھَکھ۔ أمۍ زَنہِ ووٚننَس، ژٕ چھَکھ بَڑٕ فٲطِر۔ تہٕ ژٕ وَن تہٕ مےٚ، مےٚ ووٚنُس گاٹٕلۍ پٲٹھۍ، یہِ زٔنۍ وَنان، مےٚ ووٚنمَس دانٲیی پٲٹھۍ، ہے، ژٕ چھَکھ سَخ فٲطِر۔ کاو نَے ژَرِ بَچَس کھیٚیہِ تہٕ اَدٕ کیٛاہ زٔمیٖندٲری کَرِ؟ دَپان، یُتھُے ہسا أمۍ یہِ أمِس ووٚن، یہِ پھرٛیژ ہسا گٔے لاجواب۔ لاجواب گژھُن گوٚو، یہِ ہیٚچ نہٕ اورٕ کینٛہہ ؤنتھٕے۔ اوٚش وۄتھرووُن، تھوٚد ؤژھ تہٕ ہیوٚتُن سۄلہٕرِ کُن پَکُن، پنٛنِس گَرَس کُن، پنٛنِس مکانَس کُن۔ پانَس سۭتۍ ٲس بیکَل پٲٹھۍ منٛدٕچھ منٛدٕچھ وَنان۔ کیٛاہ ٲس وَنان پانسٕے سۭتۍ؟ یہِ پھرٛیژ کیٛاہ ٲس وَنان پانسٕے سۭتۍ بیکَل پٲٹھۍ؟ ییٚلہِ ییٚلہِ کاو ژَرِ بَچَن نِوان چھُ، مےٚ چھُ شکیٖل یاد پٮ۪وان۔ شکیٖل کُس اوس بَچو؟ شکیٖل اوس أمِس نیٚچوٗ، سُہ اوس آز برٛونٛہہ 40 ؤری موٗدمُت۔ تَمہِ ساتہٕ اوس سُہ 3 وُہُر أمِس پھرٛیژِ ہُنٛد نیٚچوٗ۔ تَوَے ٲس أمِس یہِ، یُتھُے یہِ کاوَن نیوٗ ژَرِ بَچہٕ تہٕ أمِس اوس پَنُن بَچہٕ پٮ۪وان یاد، یہِ موج کیٛاہ چھِ أمِس بَچہٕ سٕنٛدِ دادِ کَران، کیٛازِ أمِس اوس پَنُن بَچہٕ تہِ موٚمُت، تَوَے ٲس یہِ اوٚش ترٛاوان، اوٚش اوسُس دَدراے وَسان۔ بَچو، یُس ہسا یہِ موج چھِ، یہِ چھُ لیوٗکھمُت اختر محی الدیٖن صٲبَن۔ اختر محی الدیٖن صٲب ٲسۍ بہلہِ پایہِ کٲشِرۍ افسانہٕ نِگار، ناول نِگار تہٕ تحقیٖق کار۔ کٔشیٖرِ ہٕنٛدِس توٲریٖخَس مُتعلِق چھِکھ اہم مقالہٕ لیٖکھمٕتۍ۔ دۄد تہٕ دَگ چھِ یِہٕنٛزٕے ناول۔ ستھ سنگر تہٕ سۄنٛزل تہِ چھِ یِہٕنٛدٮ۪ن افسانن ہٕنٛز سۄمبرن۔ تِم ٲسۍ ترجمہٕ کار تہِ۔ اختر محی الدیٖن گُزرے 2001 عیسوی منٛز۔ افسانہٕ چھِ تَتھ ادبی صنفہِ وَنان، یَتھ منٛز کَتھ مۄخصر پٲٹھۍ وَننہٕ آسہِ آمٕژ، ژھوٚٹۍ پٲٹھۍ۔ افسانَس منٛز گژھِ موضوع تہٕ پلاٹ آسُن، مگر کہانی چھِ تیٚلہِ برٛونٛہہ کُن پَکان، ییٚلہِ کِردار آسَن۔ برٛونٛہہ اوس زیٖٹھۍ افسانہٕ لیکھنُک رِواج، یِمَن منٛز کہانی تہِ زیٖٹھ ٲس آسان تہٕ کِردار تہِ ٲسۍ واریاہ تَتھ منٛز آسان۔ وۄنۍ چھُ مۄخصر، مۄخصر گوٚو ژھوٚٹۍ پٲٹھۍ افسانَن ہُنٛد رٮ۪واج۔ اَتھ منٛز چھِ کِردار تہِ قُدرٔتی واریاہ کَم آسان تہٕ کہانی تہِ چھِ، دٔلیٖل تہِ چھِ اَتھ منٛز مۄخصرٕے پَتہٕ آسان، ژھوٚٹُے آسان۔ اختر محی الدیٖن چھِ زیٖٹھۍ افسانہٕ تہِ لیٖکھمٕتۍ تہٕ مۄخصر افسانہٕ تہِ۔ موج چھُ تَسُنٛد اکھ مۄخصر افسانہٕ، ژھوٚٹ افسانہٕ، یَتھ منٛز ماجہِ ہٕنٛز شفقت، موٗلہٕ خیال چھُ۔ اولاد دوٗد چھُنہٕ تَس زانٛہہ تہِ قرار دِوان بیٚہنہٕ۔ دَپان، یُس ہسا یہِ افسانہٕ چھُ موج، اَتھ منٛز ہسا چھُ ہاونہٕ آمُت زِ ماجہِ ہٕنٛز شفقت کیٛاہ چھِ آسان، یہِ کِتھ کٔنۍ چھِ اولادَس روز بے قرار آسان تہٕ أمِس چھُنہٕ قرار یِوان کِہیٖنۍ تہِ۔ بَچو، پگاہ کَرو أسۍ اَمِکۍ سوال۔